الحمدللہ، از تۄہہِ کٔرٕو تاریخ رقم، از ترٛیٚیو دہائیو پتہٕ سُہ والہانہ محبت، سُہ عقیدت، سُہ جوش جذبہٕ یُس تۄہہِ امام حسین علیہ السلامس سۭتۍ چھُو، از تۄہہِ مولانا آزاد روڈس پٮ۪ٹھ ہٲوِتھ دِتُو۔ تۄہہِ ہٲوِتھ دِتُو کہِ أسۍ فرشِ عزاہس پٮ۪ٹھ بیٚہوان چھِ، أسۍ جلوسِ عزاہس منٛز شرکت کران چھِ، یہِ چھُ اَسہِ تربیت کران، یہِ چھُ اَسہِ نظم دِوان، یہِ چھُ اَسہِ ڈسپلن دِوان، یہِ چھُ اَسہِ منظم کران۔ از وٕچھِو، سٮ۪ٹھاہ شُکریہ چھُس بہٕ تِمن جوانن ہُنٛد ادا کران، یِم سرِ وقت گروٗ بازر وٲتۍ، تَمہِ پتہٕ نظمہٕ سان، انسجامہٕ سان، سٮ۪ٹھاہ پُرشکوہ اندازس منٛز جلوسِ امام حسین علیہ السلام انعقاد گوٚو، بپا گوٚو۔ حسینیت کا نام رہے گا۔ حسینیت کا نام رہے گا۔ سٮ۪ٹھاہ چھُو تُہۍ اَمہِ لحاظہٕ شابٲشی ہٕنٛدۍ مستحق۔ کیٛاہ از وٕچھ دُنیاہن کہِ عزادار امام حسین علیہ السلامن ہُنٛد کردار کیٛاہ، تِہُنٛد نظم کیٛاہ چھُ؟ حسینیت دِژوٕ پٔزۍ پٲٹھۍ عملی طور تۄہہِ از ہٲوِتھ کہِ حسینی پُرامن چھُ۔ حسینیتُک پیغام امنیتُک پیغام چھُ، اخوتُک پیغام چھُ۔ امہِ باپتھ پرٛٮ۪تھ اکھ فرد چھُ امہِ شابٲشی ہُنٛد مستحق۔ اسہِ اوس یہِ خواب اکھ، یہِ آرزو اکھ کہِ شہر کِس مرکزس منٛز کیٛازِ آیہِ عزایہِ سید شہداہس پٮ۪ٹھ پابندی لاگنہٕ؟ کیٛازِ یہِ حقٕچ آواز مرکزی شہرس منٛز بُلند کرنہٕ نِش آو منع کرنہٕ؟ مگر زمانہٕ بدلیو، نظام بدلیو، از یہِ موقعہٕ میلیو اسہِ ثٲبت دیُت کٔرِتھ کہِ أسۍ پُرامن تہِ چھِ، پُرنظم تہِ چھِ۔ امہِ خٲطرٕ یُس اسہِ ایل جی انتظامیہ سۭتۍ تہِ پٔتمیو ڈۄڈو رٮ۪تو پٮ۪ٹھٕ کتھ باتھُک سلسلہٕ اوس، اتٮ۪تھ پیٚیہِ اسہِ اعتراف کرُن کہِ یہِ مسلہٕ آو از ایڈریس کرنہٕ، یہِ آو سیریسلی نِنہٕ از۔ امہِ برونٛٹھ تہِ چاہے سٹیٹ، ورتھوایل سٹیٹ اوس، تتھ منٛز حکوٗمت آسہٕ، أسۍ ٲسۍ تِمن تام تمام تشہیرن ہُنٛد یہِ آرزو واتناوان، مگر بدقسمتی سان یہِ آیہِ نہٕ ایڈریس کرنہٕ، اتھ آو نہٕ زانٛہہ تہِ مثبت جواب دِنہٕ۔ مگر اتٮ۪تھ چھِ أسۍ ایل جی انتظامیہس شُکریہ ادا کران کہِ تِمو دیُت پوٗرٕ موقعہٕ اسہِ تِمن تام یہِ آرزو واتناونٕچ، تہٕ تِمو تہِ مثبت اندازس منٛز اتھ جواب دیُت۔ تہٕ از اسہِ بیٚیہِ دُبارٕ مرکزی شہرس منٛز جلوسِ عزایہِ سید شہداء علیہ السلام انعقاد کرنُک موقعہٕ میلیو۔ یِتھے پٲٹھۍ چھُس بہٕ توقع کران کہِ تُہۍ ٲسِو از تام، چاہے اتھ منٛز تعصب کِس بُنیادس پٮ۪ٹھ، چاہے عناد کِس بُنیادس پٮ۪ٹھ، چاہے بے بُنیاد وجوہاتن پٮ۪ٹھ، از تام ٲسِو تُہۍ قدغن کران، وتہٕ بند کران، لاٹھی چارج کران، ایئر گیس شیلنگ کران، مگر از توٚروٕ تۄہہِ فکرِ، از وٕچھِو تۄہہِ پانہٕ، آپ نے یہ دیکھا کہ عزائے سید شہداء امنیت کا نام ہے۔ آپ کو آج تک مس گائیڈ کیا جا رہا تھا، آپ کو غلط بیانی کی جا رہی تھی کہ اگر مرکزی شہر میں جلوس عزا نکلے گا تو بدامنی ہوگی، سیکٹیرین کلیشز ہوں گے۔ وہ سب غلط آج ثابت ہوا۔ آج عزاداران امام حسین علیہ السلام نے ثابت کر کے دیا کہ ہم پرامن بھی ہیں اور پرنظم بھی ہیں۔ ہم توقع رکھتے ہیں ایل جی صاحب سے، ان کی انتظامیہ سے، کہ جس طرح آج 8ویں محرم کا جلوس نکالنے کی اجازت دی گئی، اسی طرح یوم عاشورہ آبی گزر سے لے کر علی پارک تک روایتی ٹریڈیشنل روٹ پر نکالنے کی اجازت دی جائے۔ کیٛاہ تُہۍ چھِو سٲری اَتھ تائید کران؟ تائید کران؟ بیٚیہِ أزیُک یُس یہِ دۄہ اوس، بہٕ چھُس یژھان یَتھ تاریٖخی چوکَس منٛز یہِ رقم کرُن کہِ از تام یِمو یِمو دۄیو دۄہو باپتھ لاٹھی چارج کھیوٚو، تشدد کھیوٚو، جیل کھیوٚو، کیسز ٲسۍ، تِم بار بار یہِ دۄہ زِندٕ تھاونہٕ باپتھ تشددُک ٲسۍ سامنہٕ کران، تِمن جوانن تہِ چھِ از شابٲشی کہِ تِہنٛزٕے قۄربٲنی از رنگ لایہِ، تَمہِ کُے ثمر، تَمہِ کُے پھل چھُ یِم کۭتیاہ عاشورہ آے تھانن منٛز گُزارنہٕ۔ صدر محترم جناب حجت الاسلام والمسلمین آغا سید حسن کۭتیاہ عاشورہ تٔمۍ تھانس منٛز گُزٲرۍ۔ یِتھے پٲٹھۍ باقٕے قائدینو، مولانا عباس انصاری صٲب مرحوم، تِمو کۭتیاہ یِتھے پٲٹھۍ تھانن منٛز گُزٲرۍ۔ یِتھے پٲٹھۍ جوانو بار بار اتھ کوٗشش روٗدۍ کران، اصرار روٗدۍ کران، یِم دۄہ روٗدۍ زِندٕ تہٕ از گٔے حکوٗمت تہِ ماننہٕ خٲطرٕ تیار، حکوٗمت تہِ ماننہٕ خٲطرٕ مجبوٗر کہِ یہِ اظہار مذہبی آزٲدی ہُنٛد حق چھِ أسۍ تہِ تھاوان، لہذا سُہ حق، سُہ موقعہٕ آو اَسہِ از فراہم کرنہٕ۔ أسۍ چھِ لہذا تِہُنٛد تہِ شُکریہ ادا کران۔ أسۍ چھِ ضلع انتظامیہ سرینگرُک تہِ شُکریہ ادا کران، ڈویژنل انتظامیہ کشمیرُک شُکریہ ادا تہِ کران، پولیس انتظامیہُک شُکریہ ادا کران کہِ سٲرے رٔلِتھ مِلِتھ أکِس کوآپریٹو ماحولس منٛز پانہٕ ؤنۍ تعاوُن دِتھ یہِ یقینی بنوو کہِ از گٔے دُبارٕ اکھ تاریخ رقم کہِ عظیم الشان جلوس آو مرکزی شہرس منٛز انعقاد کرنہٕ۔ تہٕ بیٚیہِ دِمہٕ بہٕ ٲخری لٹہِ یتھ پٮ۪ٹھ زور کہِ روزِ عاشورٕ کِس جلوسس تہِ گژھِ أزکہِ پٲٹھۍ اجازت یُن انشاءاللہ دِنہٕ۔ بہٕ دِمہٕ کینٛہہ نعرٕ تہٕ تُہۍ دیٖزیو پُرجوش اندازس منٛز تِمن جواب، تاکہِ میانٮ۪ن کتھن گژھِ ییٚتٮ۪تھ تائید۔ نعرۂ تکبیر۔ جوشہٕ سان، حسینی دٲیرس منٛز چھُ، حسینی جذبہٕ سان، خدا چھُ ساروی کھۄتہٕ بوٚڑ۔ امام حسین سٕنٛز گۄڈٕنِچ تعلیٖم چھِ بندگی خدا، خدایہِ سٕنٛز بندگی۔ نعرۂ تکبیر، نعرۂ تکبیر، نعرۂ رسالت، نعرۂ رسالت۔ یک نعرۂ پشتنی، یک نعرۂ حیدری، حیدری، حیدری۔ حسینیت، حسینیت، حسینیت۔ یزیدیت، یزیدیت، یزیدیت۔ آواز دو، آواز دو، آواز دو۔ اللہ اکبر، اللہ اکبر۔ السلام علیکم ورحمۃ اللہ۔ لبیک یا رسول اللہ! لبیک یا رسول اللہ! لبیک یا رسول اللہ! لبیک یا رسول اللہ! برائے سلامتی آغا سید حسن الموسوی، آغا سید مجتبیٰ صاحب، آواز بلند صلوات!